شاہینا بہٕ چھس آمٕژ قمر آباد بی پٮ۪ٹھ قمر واری لاین نمبر 6 پٮ۪ٹھ مےٚ حظ اوس بیٚنہِ دِتمٕتۍ پونٛسہٕ مکان بناونہٕ خٲطرٕ اِن کیس گوٚو تٔمِس ڈیتھ 7 اگست 2020 پوٚتُس حظ کوٚر مےٚ تِہنٛدیو شُریو ایٚکسیٚپٹ أسۍ دِمو پونٛسہٕ تھوٚوُکھ تِمو ڈیٹ تِمو دِتۍ مےٚ 10,000 رۄپیہِ 1,90,000 چھِ مےٚ تِمن اَتھِ تِم حظ چھِ مےٚ کران کالہٕ پگہہ تِم حظ چھِنہٕ مےٚ دِوان کِہینۍ مےٚ حظ گٔے 10 ؤری ڈایوٲرٕس گٔمتِس مےٚ چھِ شُرۍ پانس نِش مگر مےٚ گٔے واریاہ پرابلِم مےٚ چھُ دُکاندارن ہُنٛد تہِ قرضہٕ سکوٗلس منٛز گٔے مےٚ شُرٮ۪ن پرابلِم ٹیوٗشن میڈمہِ نِش گٔے پرابلِم بہٕ حظ آیس وۄنۍ جانہِ مالس پٮ۪ٹھ مےٚ حظ ترٛٲو ایٚپلِکیشن بٹہٕ مالیُن تھانس منٛز تہِ تِمو ووٚن ژےٚ چھِ یہِ ایٚفِڈیوِٹ یہِ حظ کریو تۄہہِ محلہٕ کمیٖٹی فٲصلہٕ محلہٕ کمیٖٹی منٛز گٔیس بہٕ مےٚ حظ چھِ کٔرمٕتۍ 3 چکر تِمو ووٚن مےٚ اوترٕ یِم ہسا نیرِ ہفتس منٛز پونٛسہٕ یِم ہسا دِنو یِمو وَنے أسۍ 15 لَچھ یِمو دِمو 15 تٲریٖخ دِمو أسۍ اَتھ کیاہ حظ وَنان 1 لَچھ رۄپیہِ بیٚکہِ تٲریٖخ دِمو أسۍ 90,000 بیٚکہِ نَیہِ رٮ۪تہٕ 10 دِمو أسۍ 90,000 رۄپیہِ تَتھ منٛز ووٚن میانہِ بیٚنہِ زِ تُہۍ نہ حظ تُہۍ مہٕ دِیِو اَتھ یہِ ایٚفِڈیوِٹ کِہینۍ نہٕ أسۍ حظ مۄکلاوو 7 دۄہَن منٛز وٕچھ حظ یِمن چھِ رٮ۪تہٕ واد لگان سینکشن لیٹر بناونس ہے کیٚنٛہہ مےٚ منٛز چھِ سۄ چِٹھۍ بہٕ حظ گٔیس سٮ۪ٹھاہ پریشان بہٕ کرٕ تہٕ کرٕ کیاہ یژھان مہربٲنی کٔرِتھ مےٚ ہسا گوٚژھ ایٹ اےٚ ٹایم پونٛسہٕ یِنۍ دِنہٕ مےٚ حظ چھِ سخ مجبوٗری بہٕ چھُس وَنان اگر مےٚ پونٛسہٕ آے دِنہٕ بہٕ حظ کَرٕ خودکُشی تھانس منٛز گٔیس بہٕ تِمو ووٚن تُہۍ گٔژھِو مسجِد کمیٖٹی منٛز مسجِد کمیٖٹی والٮ۪ن کوٚر تِمن فون تہٕ أسۍ گٔے تِمو کوٚر کالہٕ پگہہ تَتہِ چھُ یہِ حظ ناو تٔمِس حظ چھُ ناو محدیٖن صٲب یُس یَتھ کمیٖٹی منٛز چھُ سُہ نہ حظ چھُنہٕ غور کران کِہینۍ تیٚلہِ کَمہِ خٲطرٕ چھِ آمٕژ یہِ کمیٖٹی بناونہٕ کمیٖٹی چھِ تیٚلہِ فضوٗل یہِ چھُنہٕ کُنہِ لایقہِ نہٕ ییٚلہِ یِم اِنسانن کران ہیٚلٕپ تیٚلہِ چھِ مجبوٗر گژھان اِنسان کیٚنٛہہ غلط قدم کرنہٕ خٲطرٕ